اَسہِ اوس آش پرٛٮ۪تھ کٲنٛسہِ چھِ آسان مٲلِس ماجہِ پنٛنِس نیٚچوِس پٮ۪ٹھ آش روزان چھُس کریم آباد ڈِسٹِرٛک پُلوامہِ مےٚ حظ اوس بَچہِ ییٚتہِ سٮ۪نٹرٛ جَل آگرا تہٕ پَتہٕ حظ گوٚو سُہ اَردٔہمہِ کوٚرُکھ اَسہِ ہینٛڈ اوَر تہٕ کُنوُہمہِ واتنو اَسہِ گَرٕ تہٕ پٕنٛژٕہمِس تانۍ اوس سُہ ٹھیٖک حظ گَرِ اَصٕل پٲٹھۍ تہٕ پَتہٕ حظ توٚر سُہ ماتامال پٕنٛژٕہمِس شامَس تہٕ پَتہٕ حظ درٛاو تَتہِ شَتوُہمہِ دُپہرَن 2 بَجہِ بٲگۍ تہٕ پَتہٕ حظ چھِ تَتہِ پٮ۪ٹھ وۄنۍ یِوان مِسِنٛگ وۄنۍ حظ چھُس بہٕ أپیٖل کَران سُہ اوس بٮ۪مار تہِ تٔمِس اوس ہاٹَس تہِ پرٛابلِم اگر سُہ کُنہِ جایہِ آسہِ پیوٚمُت کینٛہہ کٲنٛسہِ نِش آسہِ اَسہِ دِیِو راہ دِلا واپَس 5 دۄہَن حظ روٗد گَرِ پَتہٕ توٚر ماتامال 6 دۄہ یہِ 15 شامَس بٲگۍ 7 درٛاو تَتہِ 2 بَجہِ تہٕ پَتہٕ ووت نہٕ گَرٕ کِہیٖنۍ پَتہٕ چھُنہٕ اَتا پَتہ کِہیٖنۍ یَپٲرۍ اوس بٮ۪مار اگر حظ کُنہِ جایہِ پیوٚمُت چھُ یا کٲنٛسہِ کُنہِ جایہِ تہٕ اَسہِ دِہَن راے لِلا دِہَن اَسہِ واپَس مےٚ چھُ کُنٕکۍ سہارٕ ییٚتہِ وۄنۍ أسۍ مُسافِر اَسہِ روٗد نہٕ کٕہٕنۍ سہارٕ تہٕ اَدٕ کیٛاہ أسۍ گٔے وۄنۍ تَنہا وۄنۍ اگر یُتھ یُتھ کینٛہہ آسہِ اَسہِ تیٚلہِ دِتَن اَسہِ سٲنِس خانَس نار تہٕ بُڑٲیتَن اَسہِ بٲژَن دۄن تہِ تیٚلہِ اَسہِ حظ چھِ یِہوٚے أپیٖل اَسہِ اوس یِہوٚے سہارٕ أسۍ کیٛاہ کَرو وۄنۍ اَسہِ اوس آش پرٛٮ۪تھ کٲنٛسہِ چھِ آسان مٲلِس ماجہِ پنٛنِس نیٚچوِس پٮ۪ٹھ آش پیٚتُر ہنان بن یعقوٗبَس اَسہِ حظ چھُ یہِ زیُٹھ بوے یِم حظ ٲسۍ بٲژ 3 وۄنۍ حظ ییٚلہِ اورٕ جیلہٕ منٛز گوٚو یَلہٕ تہٕ یہِ حظ آو اور تہٕ 5-6 دۄہَن اوس یہِ گَرِ 6 دۄہ حظ اوس أمِس فون یِوان کیٛاہ تھانۍ یہِ اوس اورٕ یورٕ کَران أمِس ٲس خطرناک پریشٲنی نہ اوس أمِس دٮ۪ماغ کَران کٲم نہ اوس یہِ رُکان کُنہِ جایہِ نہ اوس یہِ کَتھ کَران کٲنٛسہِ أمِس ٲسۍ أسۍ مِسٹر کَران یِمَن یہِ غلطی کَرَکھ کینٛہہ کَرَکھ وۄنۍ بات پنٛنِسٕے گَرَس تہٕ روز پنٛنے گَرِ أمۍ حظ ووٚن اورٕ یِتھ مےٚ کٔرِو تُہۍ خاندَر بیٚیہِ کَرٕ بہٕ کینٛہہ کار وار مگر أمِس حظ ٲسۍ اورٕ یِوان فون وون ٲسۍ یِوان أمِس اٮ۪کسِڈنٛٹ کوٚرُس اَسہِ حظ اوس سوزان تہِ فون مگر تٔمۍ حظ ووٚن اَصٕل پٲٹھۍ سُہ بیٚہہ گَرِ اَصٕل پٲٹھۍ ژےٚ ووٚن نہٕ ٹوٹلی کانٛہہ کینٛہہ أسۍ چھِ وۄنۍ کَران أپیٖل اگرَے کٲنٛسہِ کُنہِ جایہِ آسہِ پیوٚمُت کٲنٛسہِ نِش آسہِ سُہ دِیِن مہربٲنی کٔرِتھ واپَس بَس یِتھُے چھِ أسۍ أپیٖل یہِ حظ گوٚو یہِ 7 حظ گوٚو یہِ مِسِنٛگ یہِ حظ گوٚو ییٚتہِ حظ درٛاو یہِ پُلووم تہٕ تَپٲرۍ گوٚو پَتہٕ یہِ ڈاکٹرَس نِش گوٚو ماتامال ماتامال حظ چھُنہٕ بَتہٕ وَتہٕ کھیوٚمُت 1 بَجہِ تہٕ تَتہِ چھُنہٕ دوٚپمُت گَرِکٮ۪ن بہٕ دِمہٕ باغَس کُن نظر ہاٹَس گوٚو خبر کہِ پَتہٕ ییٚلہِ باہُم گٔے 2-5 مِنٹہٕ بعد باغَس کُن تَتہِ اوس نہٕ سُہ کِہیٖنۍ پَتہٕ نہ حظ گوٚو تَنہٕ پٮ۪ٹھ پَیی أمۍ حظ چھُ موبایل سُچ آف کوٚرمُت وۄنۍ حظ چھِ أسۍ أپیٖل کَران اگر کُنہِ جایہِ پیوٚمُت آسہِ کیٛاہ آسہِ کٲنٛسہِ نِش آسہِ أسۍ دِتو واپَس مہربٲنی کٔرِتھ